السلام علیکم ورحمت اللہ. اکھ زبردست کہانی اکھ ونہٕ بہٕ حظ. یہِ لگوٕ تۄہہِ تہِ پوٗرٕ عُمرِ ضوٚرتھ، مےٚ تہِ لگہِ پوٗرٕ عُمرِ ضوٚرتھ، مگر یہِ بوٗزِو لاسٹس تہٕ ٹھیٖک باسوٕ شیر کٔرزیو. دوٚپُن جنگلس منٛز اوس اکھ خۄداے سُنٛد ؤلی اکہِ دۄہ بِہِتھ کُلِس تل، أمِس ووت پٮ۪ٹھٕ أچھ کترٕ. دوٚپُن أمۍ دِژ ہیوٚر کُن نظر، اتہِ وٕچھُن کاو خطرناک ودان. دوٚپُن لوٚگُس وننہِ، أے کاوٕ ژٕ کیٛاہ چھُکھ ودان؟ دوٚپُن یہِ کاو ووٚتھُس، کیٛاہ وَنَے ژےٚ بہٕ، کیٛاہ میٲنۍ زندگٲنی، مےٚ کۄس وُکَتھ چھِ دُنیاہَس منٛز، مےٚ چھِ سٲلِم کران ٹاٹا، دِ نظر میٲنِس رنٛگس کُن، کرٛہُن رنٛگ چھُ مےٚ، لُکھ چھِ ژھوٚٹ ترٛاوان، سُہ چھُ پیٚوان مےٚ کھیوٚن. دوٚپُن یہِ ووٚتھُس واپس یہِ خۄدایہِ سُنٛد ؤلی، دوٚپنَس کیٛاہ گوٚژھُکھ ژٕ بَنُن؟ دوٚپنَس بہٕ گوٚژھُس بَنُن أنٛز. کیُتھ چھُ أنٛز روٗد آسان؟ صاف آسان، سفید آسان، آبَس منٛز آسان گِنٛدان، وٕچھ کوٗت کوٗتاہ خوٗبصوٗرت چھُ سُہ أنٛز. دوٚپُن یہِ ووٚتھُس، نیر گۄڈنٮ۪تھ وَن أنٛزَس، ژٕ چھُکھا مُطمعیٖن پنٛنہِ زِندگٲنی پٮ۪ٹھ کِنہٕ نہٕ؟ دوٚپُن ییٚلہِ یہِ أنٛزَس وَننہِ گوٚو، دوٚپُن أنٛز ووٚتھُس، کیٛاہ میٲنۍ زِندگٲنی، بہٕ چھُس یَتھ آبَس منٛز پھیران، گۄڈنٮ۪تھ چھُ مےٚ رنٛگٕے ٹھیٖک، بہٕ چھُس تیُتھُے یُس مَردَس کَفٕنۍ چھِ آسان، بہٕ چھُس تیُتھُے یُتھ یَتھ آبَس رنٛگ چھُ آسان، کیٛاہ میٲنۍ زِندگٲنی، کِہیٖنۍ نہٕ میٲنۍ زِندگٲنی. دوٚپُن پَتہٕ ووٚتھُس، مےٚ چھِ آسان لُکھ فوٹو تُلان، مےٚ چھِ آسان لُکھ پَتہٕ یِم کھۄنہِ کٮ۪تھ رٔٹِتھ تیٖرٕ کَڑان، گَرِ تھاوان شووَس، کیٛاہ میٲنۍ زِندگٲنی، بہٕ چھُسَے نہٕ پنٛنہِ زِندگٲنی پٮ۪ٹھ مُطمعیٖن کینٛہہ، بہٕ چھُسَے نہٕ پنٛنہِ زِندگٲنی پٮ۪ٹھ مُطمعیٖن کینٛہہ، کیٛاہ چھِ میٲنۍ زِندگٲنی، مےٚ چھِ ییٚمہِ بَڑِ تَلاو منٛز تُلان، ترٛاوان لۄکٹِس تَلاوَس منٛز، کِہیٖنۍ نہٕ میٲنۍ زِندگٲنی چھَنہٕ کِہیٖنۍ، میٲنۍ زِندگٲنی چھَنہٕ کِہیٖنۍ. دوٚپُن ییٚلہِ ووٚننَس یہِ میٲنۍ زِندگٲنی چھَنہٕ کِہیٖنۍ، دوٚپُن یہِ کاو گوٚو حٲران. دوٚپُن بہٕ اوسُس دَپان یِہوے ذٔریعہٕ مُطمعیٖن، یِتھے کَلَن نَژناوان، یِتھے دَپان میٲنۍ زِندگٲنی چھَنہٕ کِہیٖنۍ. دوٚپُن یہِ ووٚتھُس، اَدٕ کیٛاہ گوٚژھُس بہٕ بَنُن؟ دوٚپنَس کاش اگر أسۍ طوطہٕ آسہو، طوطہٕ سٕنٛز زِندگٲنی چھِ رٕژ، وَلہٕ أسۍ گژھو دۄشوَے، أسۍ وَنو تٔمِس خۄداے سٕنٛدِس ؤلِیَس، أسۍ گژھِ طوطہٕ بَنٕنۍ. دوٚپُن یِم گٔے أمِس نِش، دوٚپُن یہِ ووٚتھُکھ، گۄڈنٮ۪تھ گٔژھِو تُہۍ طوطَس ؤنِو تُہۍ گۄڈنٮ۪تھ ژٕ چھُکھا پنٛنہِ زِندگٲنی پٮ۪ٹھ مُطمعیٖن. دَپان یِم گٔے طوطَس وَننہِ، دوٚپُن طوطَن ووٚنُکھ، ہاے کاش کیٛاہ زِندگٲنی میٲنۍ، مےٚ چھِ اَنان رٔٹِتھ، تھاوان چھِ مےٚ اَتھ پَنجرَس منٛز، قٲد خانَس منٛز چھِم بَنٛد تھاوان، بہٕ اوسُس وُڑوُن جانوَر، یِم چھِم قٲد خانَس منٛز تھاوان، پَتہٕ چھِم یِم مَرژٕوانٛگَن آپراوان، پَتہٕ چھِم یِم اِنسان سٕنٛز بوٗلۍ ہیٚچھناوان، پَتہٕ چھِم یِم تیٖرٕ کَڑان، یہِ گوٚژھ نہٕ ژَلُن، پَتہٕ چھِم تھاوان یَتھ منٛز بَنٛد کٔرِتھ، مےٚ چھِ یِم موزوٗر بَناوان، کیٛاہ میٲنۍ زِندگٲنی. دوٚپُن یِم ؤتھِس، أے طوطہٕ بایا، اَدٕ کُس جانوَر چھُ رُت یُس مُطمعیٖن چھُ؟ دوٚپُن یہِ ووٚتھُکھ، کاش اگر أسۍ مور آسہو، مور وٕچھو کیُتھ رُت چھُ جنٛگلَس منٛز آسان، کِتھ پٲٹھۍ چھُ خۄش خۄشحال پٲٹھۍ آسان. تِمَن لوٚگُکھ یہِ طوطہٕ وَننہِ، أسۍ گژھِ آسٕنۍ مور، تہٕ أسۍ گژھِ مور آسٕنۍ. دوٚپُن یِم آیہِ واپَس تہٕ ووٚنُکھ أمِس خۄداے سٕنٛدِس ؤلِیَس، اَسہِ گژھِ مور آسٕنۍ، أسۍ گژھِ نہٕ طوطہٕ تہِ آسٕنۍ وۄنۍ کینٛہہ. دوٚپُن یہِ ووٚتھُکھ واپَس، گٔژھِو گۄڈنٮ۪تھ جنٛگلَس منٛز، تُہۍ وٕچھِو سُہ مور چھا مُطمعیٖن کِنہٕ نہٕ، اگر مورَن دوٚپُکھ بہٕ چھُس ٹھیٖک، تیٚلہِ ییٖزیو تورٕ واپَس، بہٕ بَناوو تُہۍ مور، پَرواے چھُنہٕ کینٛہہ. دوٚپُن یہِ طوطہٕ تہِ درٛاو، یہِ أنٛز تہِ درٛاو، یِم درٛایہِ سٲلِم جنٛگلَس کُن. دوٚپُن واتان واتان وٲتۍ تِم أکِس جنٛگلَس منٛز، اَتھ جنٛگلَس منٛز ییٚلہِ یِم وٲتۍ، اَتہِ وٲتۍ یِم مور ژھانڈان ژھانڈان، دوٚپُن لوٚبُکھ یہِ مور. دوٚپُن لٔگۍ أمِس مورَس وَننہِ، اے مورا، وٕچھ ژٕ کوتاہ رُت چھُکھ، ژٕ چھُکھ یِمَن پنٛنٮ۪ن پَکھَن واش کَڑان، کوتاہ خوٗبصوٗرت چھُکھ، کِتھ پٲٹھۍ چھُکھ یہِ پھلہٕ کھٮ۪وان، کِتھ پٲٹھۍ چھے آزٲدی، کیُتھ رُت چھُکھ. دوٚپُن یہِ مور لوٚگُکھ وَننہِ، آے کَتہِ چھُس مُطمعیٖن، مےٚ چھِ ٹٮ۪نشَنَن ٲلۍ کٔرمٕتۍ، بہٕ چھُس خطرناک پریشان. دوٚپُن یہِ ووٚتھُس کیٛازِ؟ دوٚپنَکھ تُہۍ چھُوا ٹھسراے بوزان؟ مےٚ چھُ باسان مےٚ چھُ شِکٲرۍ ژھانڈان، مےٚ چھُ باسان مےٚ چھِ رَٹَن وٲلۍ ژھانڈان، مےٚ ہسا چھُ شِکٲرۍ یِوان، سُہ چھُم ماران، نَتہٕ چھُم پَنجرَس منٛز بنٛد کران، پَتہٕ چھِم چِڑیا گَرَس منٛز تھاوان، بیٚیہِ چھِم یِم تیٖرٕ کَڑان زِندسٕے، زِندسٕے چھِم تیٖرٕ کَڑان، پَتہٕ چھِ یِم تیٖرٕ تھاوان بَڑٮ۪ن بَڑٮ۪ن کٕمَن محلہٕ خانَن منٛز، مکانَن منٛز. ہاے کاش، کاش بہٕ آسُن کاو، آ کاو چھُ آزاد اکھ یہِ رُت جانوَر اکھ، بہٕ گوٚژھُس کاو آسُن، مُطمعیٖن زِندگٲنی ٲسٕم، نہ رَٹِہَم کانٛہہ، نہ مارِہَم کانٛہہ، نہ تھایہِ ہَم پَنجرَس منٛز کانٛہہ،
دوٚپُن یہِ کاو گوٚو مُطمعین گٔژھِتھ واپَس تہٕ ووٚنُن أمِس خۄدا دوستَس، دوٚپنَس بہٕ چھُس کاوٕے ٹھیٖک تہٕ بہٕ گوٚژھُس نہٕ کٕہٕنۍ جانوَر آسُن، اورٕ چھِ سٲلِم پریشان، تَمہِ موٗجوٗب چھُ یہِ سانہِ خٲطرٕ اَکھ بٔڑ بار نصیٖحت، أسۍ چھِنہٕ پنٛنہِ شکلہِ پٮ۪ٹھ مُطمعین آسان کینٛہہ، أسۍ چھِنہٕ پنٛنِس دولتَس پٮ۪ٹھ مُطمعین آسان کینٛہہ، أسۍ چھِنہٕ پنٛنِس سکوٗنَس پٮ۪ٹھ مُطمعین آسان کینٛہہ، أسۍ گٔژھۍ ہر وقتہٕ رۄبَس دَپُن سُبحانَکا ما شکر ناکا حقہ شُکرِکا، میٛانہِ رۄبا اگر ژےٚ مےٚ یہِ دِژٕتھ یِم ٲسۍ دِژٕتھ یہِ ژےٚ بٔڑ بار نعمت، اوٚن وٕچھ اوٚن کیٛاہ چھُ، ییٚمِس نہٕ نَرِ چھِ سُہ کِتھ پٲٹھۍ پَکان، ییٚمِس نہٕ زنٛگہٕ چھِ سُہ کِتھ پٲٹھۍ پَکان، یُس غریٖب چھُ سُہ کِتھ پٲٹھۍ پَنٕنۍ زِندگٲنی کَران، أسۍ چھِنہٕ مُطمعین پنٛنہِ زِندگٲنی پٮ۪ٹھ کینٛہہ، ہر ہمیشہِ گژھِ پنٛنہِ زِندگٲنی پٮ۪ٹھ مُطمعین روزُن، پنٛنِس مُقدرَس پٮ۪ٹھ مُطمعین روزُن، پنٛنِس تقدیٖرَس پٮ۪ٹھ مُطمعین روزُن، ییٚلہِ سُبحانہ ما شکر ناکا حقہ شُکرِکا پَرِ، اللہ تعالیٰ چھِ تٔمِس نعمتَن منٛز بَڑٲیی کَران، تِہنٛزِ عُمرِ منٛز بَڑٲیی کَران، تٔمِس چھُ سکوٗن تہٕ راحت تہِ چین دِوان، بَس یی وَننہٕ خٲطرٕ آسہٕ بہٕ تۄہہِ برونٛٹھ کُن، ٹھیٖک باسوٕ شِیر کٔرۍزیو، باقٕے وَسلام۔